Assalamu alaikum. Az banao as yeji. Yeji chhe kashir hinz ak traditional dish. Khas kar sain kashir batas ye shokasan banawan panyan garan mas te khawan. Yum yeji as waharatas petiwan banawan te wanu chhi yuan zi. یم تہِ میادس کینٛہہ تکلیف آسان تِم آس یِم کھٮ۪نہٕ سۭتۍ دوٗر گژھان یِمن مُتعلِق ہیٚکِو تُہۍ پرانٮ۪ن بٹہٕ باین نِش تہِ زانکٲری نِتھ تہٕ آز بناوو أسۍ یِکوٹے یِم ییٚجہِ وۄمید چھِ زِ تۄہہِ یِنو یِم ضروٗر پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع ییٚجہِ بناونہٕ باپتھ چھِ مےٚ یِم 20 گرام کاجوٗ تہٕ بادام نِمٕتۍ بیٚیہِ چھِ مےٚ یِم 50 گرام یِم ڈوٗنۍ گوجہِ نِمژٕ بیٚیہِ چھِ مےٚ 200 گرام یہِ توٚملہٕ اوٹ نیُمُت بیٚیہِ چھِ لیٚدرِ پیوٗنٛت تہٕ بیٚیہِ نُنہٕ اوٚڑ چَمچہٕ نیُمُت مےٚ مےٚ نیوٗ یہِ بوٚڑ بانہٕ تہٕ اَتھ منٛز ترٛاو بہٕ یہِ توٚملہٕ اوٹ اوٚڑ گَنٹہٕ برٛونٛہٕے ٲسۍ مےٚ یِم ڈوٗنۍ گوجہِ بادام گوجہِ تہٕ کاجوٗ تھٲیمٕتۍ وَزناوٕنۍ تہٕ اوٚڑ گَنٹہٕ گٔژھِتھ کٔرۍ مےٚ یِم گوجہِ اَڑٕ برٛونٛہہ تہٕ یِم ترٛٲے مےٚ ییٚتہِ توٚملہٕ ٲٹِس سۭتۍ یَپٲرۍ نیوٗ مےٚ یہِ تُرُن آب تہٕ اَتھ منٛز ترٛاو بہٕ یہِ لیٚدرِ پیوٗنٛت تہٕ بیٚیہِ نوٗن یہِ تھاو بہٕ گیسَس پٮ۪ٹھ تہٕ یہِ کَرَن بہٕ گَرم گَرم گٔژھِتھ چھُ اَسہِ وۄنۍ یہِ ٲٹِس منٛز ترٛاوُن تہٕ یہِ مانڈو أسۍ یِتھ کٔنۍ أسۍ ژۄچَن خٲطرٕ چھِ اوٹ مانڈان یِتھَے کٔنۍ مانڈو أسۍ یہِ تہِ آب ترٛاوو أسۍ یَتھ ٹھٔرۍ ٹھٔرۍتھٕے یُتھ یہِ اَصٕل پٲٹھۍ مانڈنہٕ یہِ تہٕ یَتھ منٛز چھُ زیُر تہِ یِوان اِستعمال کَرنہٕ تہٕ جاوین تہِ اِستعمال یِوان کَرنہٕ اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان مگر میٛٲنۍ شُرۍ چھِنہٕ کھٮ۪وان کینٛہہ تہٕ تَوَے ترٛوو نہٕ مےٚ سُہ کِہیٖنۍ تہٕ سون اوٹ چھُ وۄنۍ تیار تہٕ وۄنۍ نیوٗ مےٚ یہِ تیٖل اَتھَس ترٛاوٕ بہٕ تِلہٕ کَترٕ تہٕ بہٕ دِمہٕ اَتھَس پھَش تہٕ تُلو أسۍ یَتھ ٲٹھ پیٖنٛژاہ کَمٕے تہٕ لاگو أسۍ وۄنۍ پیڈٕ بَناوُن یِم زَن سٲنۍ کٲشِرۍ بَٹہٕ بَرادٔری ٲسۍ تِم ٲسۍ یِم ییٚجہِ وٕہراتھ پٮ۪ٹھ بَناوان تہٕ سارنٕے کھیٛاناوان پیڈٕ تَیار گٔژھِتھ کَرو أسۍ منٛزباگ یَتھ یِتھ کٔنۍ یہِ کھۄڈ ہیوٗ یہِ بَناوہون أسۍ یہِ پیٛالہٕ ہیوٗ تہٕ مےٚ بَنٲو یہِ زیٖٹھ کَولیا ہِش وٕچھ حظ تہٕ یہِ تھاوَن بہٕ وۄنۍ پَلیٹَس منٛز تہٕ یِتھَے کٔنۍ بَناوَکھ بہٕ باقٕے ییٚجہِ تہِ وٕچھِو حظ تھوٚوَکھ بہٕ ییٚتٮ۪ن فِلحال پَلیٹَس منٛز سَجٲیِتھ 7 تہٕ یہِ گٔے 7 ییٚجہِ 7 ییٚجہِ بَنے اَسہِ یَتھ مےٚ زول گیس گیسَس پٮ۪ٹھ تھوٚو مےٚ تٲو تَمہِ منٛز چھُ مےٚ تھوٚمُت یہِ رِفاین تیٖل تہٕ تیٖل گَرم گٔژھِتھ ترٛاوَکھ بہٕ یِم ییٚجہِ اَکہِ اَکہِ ییٚتھۍ منٛز تہٕ تَلہوکھ أسۍ وۄنۍ یِم أسۍ تَلہوکھ یِم تیُت کال یُت کال نہٕ یِم وۄزجہِ گژھن یِم بَنَن وۄزجہِ تہٕ بیٚیہِ گژھن یِم ترٛوشہِ وٕچھ حظ یِم چھِ وۄنۍ تیار یِم 4 ییٚجہِ یِم کَڑہوکھ أسۍ الگ کُن تیٖل پھیٛٲنِتھ تہٕ یَتھ منٛز ترٛاوو أسۍ بیٚیہِ 3 تہِ وٗرۍ تہٕ یِم تہِ تَلہوکھ أسۍ یِتھَے کٔنۍ یَپٲرۍ بَناوو أسۍ وۄنۍ ژیٚٹِنۍ مےٚ ترٛٲے یَتھ وۄکھلَس منٛز یِم ڈوٗنۍ تہٕ یِم دَگہوکھ أسۍ اَمہِ پَتہٕ ترٛاو بہٕ یَتھ یِم زامہٕ دۄد چَمچہٕ 2 بیٚیہِ ترٛاو بہٕ نُنہٕ پیوٗنٛت اوٚڑ تہٕ یہِ رَلاوَن بہٕ تہٕ سٲنۍ ڈوٗنۍ ژیٚٹِنۍ گٔے تیار یہِ چھِ واریاہ اَصٕل یہِ چھِ یِوان چایہِ سۭتۍ چَنہٕ یِم ییٚجہِ مگر أسۍ کھٮ۪مہوکھ یِم ڈوٗنۍ ژیٚٹنہِ سۭتۍ أسۍ تھاوہوکھ وۄنۍ یِم پَلیٹَس منٛز سَجٲوِتھ تہٕ مَزٕ باغ تھاوہوس یَتھ کَترِوِس پیٛالَس منٛز یہِ ڈوٗنۍ ژیٚٹِنۍ ماشاء اللہ وٕچھ حظ ژیٚٹنہِ ترٛاوو أسۍ پٮ۪ٹھٕ یہِ ڈوٗنۍ گُج سَجاوان اَمی سۭتۍ تہٕ سانہِ یِم ییٚجہِ چھِ تیار ماشاء اللہ وٕچھِو حظ بہٕ ہاوو تۄہہِ یِم پھٕٹرٲوِتھ تہِ وٕچھ حظ آ وٕچھ حظ ترٛوش ترٛوش سٲنۍ ییٚجہِ تہٕ وۄنۍ کَرہون أسۍ یہِ ٹیسٹ یَتھ ژیٚٹنہِ سۭتۍ ییٚجہِ چھِ سانہِ تیار مےٚ سۭتۍ چھُ آز محمد حبیٖل خان صٲب تہِ تہٕ أسۍ کَرو دۄنوَے یِکوَٹَے یہِ ٹیسٹ أسۍ وٕچھو کیُتھ چھُ بَنیومُت تَلَس محمد حبیٖل صٲب بِسمہِ اللہ واریاہ مَزٕ دار واریاہ کرِسپی مطلب چھُ واریاہ کرِسپی اگر أسۍ پوٚژھ یہِ پٔژھِس تھاوو أسۍ یہِ برونٛہہ کَنہِ چایہِ سۭتۍ تہٕ تٔمِس تہِ لَگہِ واریاہ مَزٕ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ ییٚجہِ پَسنٛد آمژٕ تُہۍ تہِ بَنٲیزیو بیٚیہِ ٲسۍ زیو وَنان اَسہِ کَمٮ۪نٛٹ سیٚکشَنَس منٛز کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ تیُتھ کال تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم